اَستہٕ بوزتم بہٕ وَنَے زار مدنو، خستہٕ گٲمٕژ چھَس بیمار مدنو۔ نالہٕ دِمہٕ نا ژالہٕ کوٗد بار مدنو، خستہٕ گٲمٕژ چھَس بیمار مدنو۔ شروع خدایہِ ذوالجلال سٕنٛدِ پاک تہٕ مُقدس ناوٕ سۭتۍ۔ سٲری حمد و ثنا أمِس عظمت وٲلِس تہٕ شانہٕ وٲلِس سٲنِس محبوب سٕنٛدِ، یُس کُنُے محبوب یَتھ کائناتَس چھُ، ذاتِ پاکہِ حضرت اللہ جل شانہ۔ درود و سلام حضور پر نور محمد مصطفیٰ صلی اللہ علیہ وسلم عظیم تہٕ مقدس روحس پٮ۪ٹھ۔ یاسین چینلہِ اندر تۄہہِ تمام ناظرین ہُنٛد استقبال، تۄہہِ مایہِ بٔرٕژ تہٕ لولہٕ بٔرٕژ سلام سانہِ طرفہٕ۔ ناظرین کرام، بہٕ چھُس وٕنکیٚن، یہِ چھُ حٲجِن علاقس منٛز اکھ گام پٮ۪وان، یَتھ چھِ یجبیارا وَنان۔ یوٚتُے چھِ اَسہِ گُلزار صٲبُن آمٕتۍ۔ گُلزار صٲبَس چھُ تخلص گُلزار تہٕ یِم چھِ صوٗفیانہ کلام لیکھان۔ یِہُنٛد چھُ مےٚ پتھ کُن تہِ أکِس کلامس شرح اَتھ چینلہِ پٮ۪ٹھ کوٚرمُت سُلی، تَنہٕ گوٚو مےٚ باسان اکھ زٕ ؤری۔ کیٛاہ اوس سُہ گُلزار صٲب؟ تٔمِس وَنتَم سُہ دود کَتہِ بَلہِ۔ ییٚمِس کوٚر سوٗر عشقہٕ پَرکَلہِ، تٔمِس وَنتَم سُہ دود کَتہِ بَلہِ۔ سُہ بوٗزوٕ تۄہہِ تَمہِ دۄہ تہٕ پَسنٛد تہِ کوٚروٕ۔ تہٕ آز چھُس بہٕ یِہِنٛدسٕے گَرَس منٛز بیٚیہِ آمُت تہٕ بیٚیہِ چھُ مےٚ سُمبلہٕ پٮ۪ٹھ سۭتۍ پَنٕنۍ یار غلام رسول ریشی صاحب، بیٚیہِ چھُ شبیٖر صٲب، یِم زٲنِم ٹھیٖک پٲٹھۍ، اَمہِ گَرٕکۍ بَنے واریاہ ویٖڈیو۔ تہٕ بیٚیہِ چھِنہٕ یِم پَنٕنۍ اولادٕے۔ بیٚیہِ چھُ ماسٹر جی آمُت اَسہِ تورَے پہلگام سایڈٕ پٮ۪ٹھ، وَلر ہوم۔ تہٕ ؤلِو کینٛہہ لولٕچ کَتھا کَرو تۄہہِ سۭتۍ، محبتٕچ کَتھا کَرو تۄہہِ ناظریٖنَن سۭتۍ۔ تہٕ آز یہِ معموٗل وَنو أسۍ گۄڈَے، گُلزار صٲبُن چھُ کلام، یہِ چھُ عرفانہ کلام۔ تہٕ بہٕ وَنہٕ پَنُن سونٛچ ییٚتٮ۪تھ۔ اَتھ چھُنہٕ تیُتُے معنی کینٛہہ یہِ بہٕ وَنہٕ۔ اَتھ ہیٚکہِ تَمہِ ہیوٚر تہِ ٲسِتھ، بیٚیہِ ہَن ہیوٚر، بیٚیہِ ہَن ہیوٚر۔ اَصلی چھِ یہِ گُلزار صٲبسٕے پَتہ، تِکیٛازِ ییٚمِس یہِ زٮ۪وان چھُ، تٔمِسٕے چھُ پَتہ آسان۔ تَوَے چھُ علمدارِ مُلکِ کشمیٖر رحمتہ اللہ علیہن ووٚنمُت کہِ یُس مےٚ زاو سُے مےٚ ٹوٹھ، یَس بہٕ زاس تَس بہٕ ٹوٹھ۔ تہِ چھُ گُلزار صٲبسٕے پَے، ییٚمِس یہِ کلام تھَنہٕ پیوٚو۔ اَصلی معنی کیٛاہ چھُ اَتھ، گُلزار صٲب کیٛاہ چھُ اوسمُت تَمہِ ساتہٕ وٕچھان یا أمِس کیٛاہ چھُ پنٛنہِ زِندگی ہُنٛد تجرُبہٕ اوسمُت۔ تہٕ أسۍ کَرو پَنُن اَکھ ییٚتٮ۪تھ تۄہہِ ناظریٖنَن یہِ رِکوٮ۪سٹ کہِ اگر اَسہِ غلط گوٚو کُنہِ جایہِ تہٕ تَتٮ۪تھ کٔرۍزیو درگُزر، تَتٮ۪تھ ہیٚچھنٲیزیو۔ تہٕ بہرحال روزو یِکوَٹہٕ، یہِ لولُک مِشن پَکناوو یِکوَٹہٕ۔ گُلزار صٲب چھِ لیکھان، اَستہٕ بوزتم بہٕ وَنَے زار مدنو، خستہٕ گٲمٕژ چھَس بیمار مدنو۔ نالہٕ دِمہٕ نا ژالہٕ کوٗد بار مدنو، خستہٕ گٲمٕژ چھَسَے بیمار مدنو۔ ہیڈ لاینہِ منٛز چھِ گُلزار صٲب پنٛنِس معشوقس کُنتھ التجا کران کہِ اَستہٕ بوزتم۔ یعنی اگر اَستَس ییٚتٮ۪تھ معنی کڑو تہٕ سٲرٕے زندگی چھِ اَستہٕ اَستَے۔ جلال الدین رومی رحمتہ اللہ علیہ چھُ فرماوان مثنوی پاکس منٛز کہِ اقتدار ٲسِن، دولت ٲسِن، چاہت ٲسِن، محبت ٲسِن، ضروٗرت نٮ۪بر یہِ تہِ نیرِ تتھ بنہِ زہر۔ توے چھُ میانہِ لیے گُلزار صٲبن گۄڈٕنیُک بند کوٚرمُت اَستہٕ، یعنی آہستہٕ روٗیی، میان رویی چھِ ٹھیٖک۔ جلد بٲزی یتھ تہِ کارس منٛز أسۍ کرو، توے چھُ آمُت وننہٕ، جلدی کا کام شیطان کا، صبر کا کام اللہ کا۔ تہٕ میانہِ اعتبار چھُ مےٚ تران تی فِکرِ، اَستہٕ بوزتم، یعنی یہِ چھُ سٲرسٕے زندگی ہُنٛد سفر۔ اکثر چھُ اَسہِ غلط گژھان، یُس زن وٕنکیٚن تقریباً أسۍ وٕچھان چھِ، تِکیٛازِ بہٕ چھُس مارکیٹس یورٕ پھیران، وٕچھان چھُس بہٕ یارن دوستن سۭتۍ چھُس بیہان، سٮ۪ٹھاہ رٕتۍ چھِ، دِل تہِ چھُ مےٚ خۄش گژھان یورٕ لولہٕ وٲلۍ لُکھ وٕچھِتھ، محبتہٕ وٲلۍ لُکھ وٕچھِتھ، مےٚ چھِ پنٕنۍ انرجی اَمہِ سۭتۍ ڈبل گژھان، ییٚلہِ بہٕ یہِ محبتُک مِشن چھُس وٕچھان گرن منٛز۔ تہٕ مگر اکھ غلطی چھِ اَسہِ گژھان، أسۍ چھِ اتھ منٛز ہُک کرنٕچ کوٗشش کران۔ یعنی اَسہِ چھُ آسان یہِ پننہِ جایہِ خیال، أسۍ گٔے رہبرس نِش، 5-6 رٮ۪تھ دِمہو أسۍ تہٕ أسۍ تہِ گٔژھۍ۔ نہ، تِتھ کٲٹھۍ چھُنہٕ یہِ سفر کینٛہہ۔ اگر یہِ تِتھ کٔنۍ آسہِ ہے، تیٚلہِ آسہِ ہے نہٕ بارہا یہِ آیتٕے آمٕژ، ان اللہ مع الصابرین۔ بہٕ ہسا چھُس صبر کرن والٮ۪ن سۭتۍ۔ یہِ چھُ سٲرسٕے زندگی ہُنٛد مِشن۔ اگر أسۍ از تام پننہِ زندگی نظر دِمو، اَسہِ ووٚن نہٕ زانٛہہ، أسۍ آے بتہٕ کھٮ۪نہٕ سۭتۍ تنگ یا چاے چٮ۪نہٕ سۭتۍ تنگ یا ہوا چھِ أسۍ چٮ۪وان، اَسہِ ووٚن نہٕ زانٛہہ ہوا بِہِن ہُکُن، أسۍ آے ہوا چے چے تنگ۔ أسۍ کیٛازِ چھِ اللہ تعالیٰ سٕنٛز ذِکِر کرنہٕ سۭتۍ تنگ یِوان؟ أسۍ کیٛازِ چھِ پتہٕ رہبرس پٮ۪ٹھ رہبر بدلاوان، گڑا أکِس پیٖرس، گڑا بیٚکِس پیٖرس، گڑا بیٚکِس پیٖرس، جلد بٲزی چھِ أسۍ کران۔ تہٕ یُس گُلزار صٲبن بند چھُ تُلمُت، آستہٕ بوزتم، آستہٕ روٗیی چھِ ٹھیٖک۔ خستہٕ گٲمٕژ چھَس بیمار مدنو۔ تہِ زانہِ پتہٕ عاشقٕے تہٕ یُس خستہٕ چھُ أمِس محبوب سٕنٛدِس عشقس منٛز گژھان۔ نکما کیا ہے اس دل نے۔ بدل پٲٹھۍ حض عالم، یہِ چھُ پتہٕ سماجس منٛز عاشق سوٗر بنان۔ تِکیٛازِ أمۍ سُنٛد عالم چھُ بدل پٲٹھۍ گژھان، یہِ مےٚ پانس سۭتۍ فِکرِ چھُ توٚرمُت یا وٕچھان چھُس بہٕ۔ دُنیہٕکۍ لُکھ چھِنہٕ أمِس ایٖمان اَنان کینٛہہ۔ یُس زن تقریباً أسۍ نظر چھِ دِوان یتھ کائناتس، وٕچھان چھِ، پتہٕ اگر أسۍ پنٕنۍ پیغمبر وٕچھوکھ، تِہنٛز شان چھِ بُلند۔ کٲنٛسہِ پیغمبرس مون نہٕ دُنیہکیو لُکو کینٛہہ۔ سُہ حضرت یوسف ٲسۍتن، تہٕ تۄہہِ چھو پوٗرٕ پتہ، قرآن چھِو بوزان، پننیوٕے ژھُن چاہس۔ حضرت زکریا ٲسۍتن، یحییٰ ٲسۍتن، تہٕ کٲنٛسہِ اوٚنُکھ نہٕ ایمان کینٛہہ۔ حضرت نوح علیہ السلام، ایمان اوٚنہس نہٕ کینٛہہ۔ پتہٕ اگر أسۍ وٕچھون پنُن شوٗبہٕ وُن تہٕ لوٗبہٕ وُن نبی، تاجدار دو عالم صلی اللہ علیہ وسلم، کائناتُک رہبر، رہنما، رہبر سون، کیٛاہ کوٚت دیُتُس لُکو؟ مےٚ اوس ٲدۍ ونان حض اکھ دوس، أسۍ ٲسۍ کتھ کران ییٚتہِ سُمبلہٕ، ووٚن تٔمۍ، دوٚپُن، یِتھ کٔنۍ حض تُہۍ پھیران چھِو یورٕ مارکیٹس، یہِ نہٕ حض چھُنہٕ امیُک طریٖقہٕ کینٛہہ، یورے گژھو أسۍ کٲنٛسہِ، أسۍ ونو تٔمِس کتھ۔ بہٕ ونہٕ ہا تٔمِس تٔتتھٕے، مگر مےٚ اوس شک کہِ بہٕ دِمہٕ أمِس ویٖڈیوس منٛز جواب۔ مےٚ دِیِن سُہ یتھ سوالس جواب، تیٚلہِ کیٛاہ کرنہِ گٔے طائفٕچ بستی منٛز تاجدار دو عالم صلی اللہ علیہ وسلم؟ پتہٕ کیٛازِ فرموو یِمو حدیث پاک، "بلغوا عنی ولو آیہ"، کہِ اگر حقٕچ کتھ چھِ، یہِ واتناو دہن تامتھ۔ تہٕ کتھ چھِ مےٚ وٕنکیٚن، مےٚ چھِ بدل سایڈس ذہن گژھان گُلزار صٲبنِس کلامس پٮ۪ٹھ کہِ خستہٕ گومٕژ چھےٚ سا بیمار مدنو۔ عاشقن ہٕنٛز زندگی حض چھِ بدل پٲٹھۍ آسان۔ تۄہہِ چھو پوٗرٕ پتہ، تِکیازِ سٲنۍ ویٖڈیو چھِ تقریباً صوٗفی وٕچھان۔ باقٕے لُکھ دَپان، یہِ چھُ پاگل پن۔ تہٕ چھُ تہِ یہِ پاگل پن۔ پاگل پنس چھُ معنی تھوٚد۔ پا گوٚو حٲصِل کرُن، گل گٔے کتھ۔ تہٕ یہِ چھُ پاگل پنٕے اکہِ قٕسمُک آسان، جنوٗن۔ اکھ انسانس پننِس محبوب سُنٛد، تٔمۍ سُنٛد دیٖدار حٲصِل کرُن، کُلس پٮ۪ٹھ چھِ کتھ تِژٕے نامہٕ، نامہٕ۔ پتہٕ ژالہٕ کوٗت بار مدنو۔ نالہٕ دِمہٕ نا، نالہٕ دِمہٕ نا، ژالہٕ کوٗت بار مدنو۔ أسۍ چھِ دۄشوَے چھِ، گُلزار صٲب تہِ چھِ یَتھ منٛز کمزورٕے تہٕ بہٕ تہِ چھُس یَتھ منٛز کمزورٕے۔ پٔرمٕتۍ لیٖکھمٕتۍ چھِنہٕ أسۍ کینٛہہ، وۄنۍ ییٚتٮ۪تھ اَسہِ گُستٲخی گژھِ، تَتٮ۪تھ کٔرِو تُہۍ ناظریٖن معاف۔ نالہٕ دِمہٕ نا، ژالہٕ کوٗت بار مدنو۔ گُلزار صٲب چھِ، یہِ تہِ چھِ ہیڈلاینہِ ہٕنٛزٕے اکھ لاین کہِ اَتھ منٛز پتہٕ برونٛٹھ کُن فرماوان کہِ نالہٕ ہسا دِمہٕ بہٕ۔ تہٕ نالن چھُ حض، اگر اتھ معنی بہٕ نالن کڑٕ تہٕ یہِ گژھِ اتہِ پٮ۪ٹھ روحس کُنتھ۔ تِکیازِ روح چھُ چیٖکہٕ فُکار کران اسہِ کُنتھ۔ صحیح وتہِ پٮ۪ٹھ یِیِو۔ زن جلال صٲبُن مثنوی پاکس منٛز چھُ لیوٗکھمُت، یہِ روحُک شور چھُ آسمانن منٛز، ژٕ کیازِ چھُکھ نہٕ بوزان؟ ژےٚ چھُے سُہ پانس کُن بُلاوان۔ تہٕ یا نالن اگر پتہٕ اتھ بیٚیِس سایڈس کُنتھ گژھو تہٕ یُس زن گُلزار صٲبُن یہِ کلام چھُ، یہِ چھُ آہ و فریادٕے۔ عاشق چھُ وٮ۪داکھٕے دِوان اتھ منٛز، یُس زن تقریباً تصوفٕچ شٲعری وٕچھنہٕ چھِ یِوان، سُہ چھُ یَداکھٕے زیادٕ، یعنی معشوق سٕنٛدِس فراقس منٛز اکھ دیوانگی ہُنٛد اظہار کران تہٕ بیٚیہِ سۄ وتھ تہِ تراوان یۄس زن اسہِ عام لُکن ضروٗرت چھِ لگان۔ اگر تقریباً یُس زن یہِ صوٗفیت چھِ، حضرت علی المرتضیٰ کرم اللہ تعالیٰ وجہہ، تصوفُک بانی، عظیٖم شہنشاہ چھُ یِوان ماننہٕ، یِمو دِژ اتھ اکھ سۄ لاین اکھ، نتہٕ اوس نہٕ سون طاقت کینٛہہ قرآن سمجھُن۔ تِکیازِ قرآن چھِ الہی کتاب، چھُ تہٕ ؤنِتھ یہِ سورُے قرآنِ پاکس اندر، مگر سون طاقت چھُنہٕ أسۍ ہٮ۪کو نہٕ سُہ سمجھِتھ کینٛہہ۔ تمہِ پتہٕ چھِ أسۍ نۄمن عٲرفن ہٕنٛز یہِ مہربٲنی۔ جلال الدین رومی رحمۃ اللہ علیہ سٕنٛز مثنوی ہُنٛد چھُ مےٚ زیادَے پہمتھ، تِکیازِ بہٕ چھُس پننہِ جایہِ حض مانان، یُس زن یَتھ صوٗفیتس زُو زیتہٕ دیُت، سُہ دیُت یَتھ جلال صٲبن۔ تِکیازِ تٔمۍ کٔر یہِ تِمو رانگ نمبرو نِش صوٗفیت آزاد، یِم زن یَتھ پتھ کُن ٲسِکھ لگٲمٕتۍ۔ مان ژٕ، صوٗفیتس سۭتۍ چھُنہٕ تِمن کانٛہہ واسطہٕ۔ تہٕ کوٚرُن کھڑا عشقِ الہی، عشقِ الہی، عشقِ الہی، خدایہِ ذوالجلال سُنٛد عشق۔ تہٕ تمہِ پتہٕ یِم زن سٲنۍ عٲرف چھِ ییٚتہِ کٔشیٖرِ اندر، اگر أسۍ نِمو علمدارِ مُلکِ کشمیٖر سٕنٛدِ پٮ۪ٹھ تا لالہ عارفہ تتہِ پٮ۪ٹھ آز تامتھ یِم تہِ عٲرف آیہِ تہٕ یِہنٛزٕے وساطت چھِ تہٕ أسۍ چھِ یتھ محبت کِس مِشنس سۭتۍ جُڑِتھ۔ نتہٕ اسہِ کیٛاہ ترِ قرآن فِکرِ؟ اگر قرآن آسہِ ہے فِکرِ توٚرمُت، تیٚلہِ ما آسہِ ہن فرقہٕ، تیٚلہِ ما آسہِ ہن پارٹی، تِکیٛازِ قرآن چھُ فرقن خلاف۔ بہرحال، وۄنۍ تِمن تہِ مرحبا، أسۍ ہٮ۪کو نہٕ مُخالفت کٲنٛسہِ ہٕنٛز کٔرِتھ۔ تہٕ سُہ معنی تہِ ہٮ۪کو یتھ کٔڑِتھ گُلزار صٲبنِس اتھ بندس کہِ نالہٕ دِمہٕ نا، ژالہٕ کوٗت بار مدنو، یہِ أمِس پتہٕ أنٛدرٕ معشوقن عطا کوٚر، تِکیازِ یہِ چھُ علمِ لدنی آسان، یُس زن عاشقس وُزِ۔ چھُنہٕ کُنہِ کِتابہِ ہُنٛد علم چھُنہٕ یہِ کینٛہہ، یا کُنہِ سکوٗلس منٛز چھُنہٕ گُلزار صٲبن کانٛہہ ڈگری حٲصِل کٔرمٕژ تہٕ پتہٕ لیوٗکھُن، نہ، تہِ چھُنہٕ یہِ آسان کینٛہہ۔ یہِ چھُ اللہ تعالیٰ عطا کران پننہِ غٲبی خزانو منٛز، ییٚلہِ یہِ انسان اللہ تعالیٰ سٕنٛدِس عشقس اندر فنا چھُ گژھان۔ فنٲیی چھِ أمِس أنٛدرٕ نِنۍ، اکھ چھِ نیٚبرٕ فنٲیی، سۄ تہِ چھِ برحق، مگر بِذٲتی گژھِ انسان أنٛدرٕ فنا گژھُن۔ نیٚبرٕ چھَنہٕ پتہٕ أمِس ضروٗری رنٛگ دِنٕچ کینٛہہ، تِکیازِ تتھ ووٚن علمدارن، دوٚپُن، امہِ آسہٕ تسبیح تہٕ جنٛدے، امہِ پھنٛدے لبہِ ہے نہٕ زانٛہہ۔ نیٚبرٕ چھُ اکھ پھنٛدا آسان، تِم واجہِ پاجہِ لاگنہِ، زورٕ بناوُن پننِس پانس فنٲیی فقیٖر، یا پتہٕ مس سرٛانٕے نہٕ کرُن، مس تھاوُن زیوٗٹھ یا ژھیٚنمٕتۍ پلو ژھٕنٕنۍ لٲگِتھ۔ بہرحال، سُہ تہِ چھُ ٹھیٖک، بہٕ ہٮ۪کہٕ نہٕ تتہِ انکار کٔرِتھ کینٛہہ، مگر تمہِ کھۄتہٕ اصل چھُ اگر أنٛدرے یہِ فنا گژھِ، تِکیازِ حساب کتاب چھُ أنٛدرِمِس چیٖزس، نیٚبرِمِس چھُنہٕ کینٛہہ۔ ان اللہ لا ینظر الی صورکم و اموالکم ولکن ینظر الی قلوبکم و نیاتکم۔ نہ چھُ اللہ تعالیٰ تُہنٛز شکل صوٗرت وٕچھان۔ ییٚلہِ نہٕ اللہ تعالیٰ شکل صوٗرتٕے چھُ وٕچھان، تہٕ واجہِ کتھ لاگنہِ؟ تِم پھِنگڑِ وِنگڑِ، تِمن کیٛاہ کٲمہ؟ تِم تسبیح وسبیح، تِمن کیٛاہ کٲمہ؟ یہِ چھُ سورُے رِجیکٹ گژھان تیٚلہِ۔ یہِ چھُ دِلُک عالم۔ گوٚو، خدایہِ ذوالجلال چھُ ولکن ینظر الی قلوبکم و نیاتکم، سٲنۍ قلب وٕچھان، سٲنۍ نیت وٕچھان۔ تہٕ تَوَے موٗجوٗب اِنسان گژھِ أنٛدرَے فنا گژھُن۔ ییٚلہِ یہِ أنٛدرٕ فنا چھُ گژھان، تہٕ یہِ کلام چھُ یِوان نیٖرِتھ۔ صوٗفیانہ کلام۔ زالہٕ عشقٕنۍ لٲجتھس بہٕ سۄندر مال۔ یہِ چھا؟ لالہٕ رویو ونکس دِلکُے حال۔ پتہٕ وۄنۍ بہٕ دِمہٕ یور گامہٕ شہار مدنو۔ وۄنۍ دیوتس گامہٕ شہار مدنو۔ زالہٕ عشقٕنۍ لٲجتھس بہٕ سۄندر مال۔ عشقٕنِس زالس منٛز، بہرحال، تتھ کٔر مےٚ ہیرٕ وضاحت۔ عشق چھُ حض تقریباً تۄہہِ ناظریٖنن گژھِوٕ سمجھُن سہل۔ پتھ کُن تہِ ووٚن مےٚ یہِ، وٕنکٮ۪ن تہِ ونہو بہٕ۔ عشق چھُ یِوان ٲنہٕ سۭتۍ لیکھنہٕ، عقل تہِ چھِ ٲنہٕ سۭتی۔ تہٕ بہٕ چھُس نہٕ اتھ پانہٕ ؤنۍ کانٛہہ فرق کران، مگر معنوی عقل، جزوی تہٕ خٲصی نہٕ کینٛہہ۔ جزوی تہٕ خٲصی چھِ لگان دُنیا سجاونس، معنوی عقل چھِ لگان آخرت سجاونس۔ تہٕ تیٚلہِ اگر یہِ ونو تہٕ یہِ چھِ عقلٕے، یہِ چھُ امہِ کُے اکھ پارٹ عقلہِ ہُنٛدُے عشق۔ توے چھِ یہِ ٲنہٕ سۭتۍ۔ علی تہِ چھِ ٲنہٕ سۭتی، علم تہِ چھِ ٲنہٕ سۭتی، عمل تہِ چھِ ٲنہٕ سۭتی۔ اگر تُہۍ غور فکر کٔرِو، عزازیل تہِ چھِ ٲنہٕ سۭتی یِوان لیکھنہٕ۔ تۄہہِ تَروٕ فِکرِ دٔلیٖل کیٛاہ چھِ زندگی ہُنٛد، راز کیٛاہ چھُ، یہِ چھُ ٲنہٕ سۭتی یوت سورُے۔ زالہٕ عشقٕنۍ لٲجتھس بہٕ سۄندر مال، لالہٕ رویو ونکس دِلکی حال۔ بہرحال، ژےٚ ووٚنُتھ اَسہِ، گُلزار صٲب چھُ مےٚ وٕنکٮ۪ن برونٛٹھ کَنۍ۔ گُلزار صٲبنہِ دِلُک حال چھُ اَسہِ برونٛٹھ کَنۍ، تَتھ پٮ۪ٹھ چھُس بہٕ وٕنکٮ۪ن کَتھ کَران۔ تہٕ عشق تہِ چھُ حض یِہوٚے جنوٗن حض، اکھ جنوٗن آسان، کانٛہہ چیٖز حٲصِل کرنُک جنوٗن، واپس نہٕ پھیرُن کینٛہہ، تٔتھۍ چھِ عشق وَنان۔ تہٕ میانہِ لیکھٕ چھُ عقلہِ ہُنٛدُے اکھ مُقام، تِکیازِ قرآنِ پاکن کٔرۍ زیادٕ تعریٖف عقلہِ۔ یتقون افلا تعقلون۔ تُہۍ کیازِ چھِو نہٕ عقلہِ ہُنٛد استعمال کران؟ مےٚ تۄہہِ عقل دِژوٕ۔ وۄنۍ چھِ کینٛہہ لُکھ نٮ۪برٕ ونان، دپان، عشقس منٛز نسا چھنہٕ عقل چلنٕے، مگر سۄ گٔے یِہوٚے جزوی تہٕ خٲصی عقل، یعنی دُنیٲوی عقل، یِم زن نفسس پننہِ زٕ عقلہٕ چھِ۔ مگر عقلِ معنوی چھِ عشقُک ہتھیار۔ تمی عقلہِ ہُنٛد چھُ پتہٕ عاشق سہارٕ نِوان، یعنی یۄس زن أمِس صرف معشوق سُنٛد احساس چھُ دِوان۔ تتھ مقامس چھُ واتناوان، یوٚتتھ واتنُک وعدٕ چھُ کٔرِتھ۔ قلوب لا يفقهون بها، ولهم أعين لا يبصرون بها، ولهم آذان لا يسمعون بها۔ مےٚ دیُتوٕ تۄہہِ دِل سمجھن خٲطرٕ، محبوب سُنٛد بیان چھُ۔ تُہۍ چھِو نہٕ سمجھان۔ چشمہٕ دِژاے مےٚ وٕچھنہٕ خٲطرٕ، تۄہہِ چھُو نہٕ وٕچھُن تگان۔ کَن دِژاے مےٚ بوزنہٕ خٲطرٕ، تۄہہِ چھُو نہٕ بوزُن تگان۔ گویا تُہۍ چھِو چاروٲے، بلکہِ چھِو چاروایو کھۄتہٕ تہِ بدتر۔ بلا شک چھِو تُہۍ غفلتس منٛز۔ مگر معنوی عقل ییٚمِس تہِ آیہِ، عشق، تہٕ سُہ چھُنہٕ پتہٕ غفلتس منٛز روزان کینٛہہ۔ تٔمۍ سُنٛد عالم چھُ آسان بدل پٲٹھۍ۔ تتہِ چھُ پتہٕ یُتھُے فصل نیران، یُس زن گُلزار صٲبن اسہِ برونٛٹھ کُن ترٛوومُت چھُ۔ وۄنۍ چھُ گُلزار صٲب دوٚیمِس بندس منٛز ونان، لالہٕ رویو ونکس دِلکی حال۔ لالہٕ روے کیٛاہ گوٚو؟ لال چھُ حض بے مثال۔ لالُک ہٮ۪کو نہٕ بیان کٔرِتھ کینٛہہ، یِتھ کٔنۍ چھُ وننہٕ آمُت۔ تہٕ مگر چھُ بے مثال یہِ۔ یی نہٕ مثالن منٛز کینٛہہ۔ خبر تتھ پٮ۪ٹھ زانہِ گُلزار صٲبٕے، مگر مےٚ چھُ تران تی فِکرِ، لالس ہٮ۪کو نہٕ أسۍ کانٛہہ شکل دِتھ کینٛہہ۔ أمِس کُس روے چھُ محبوٗبس، تتھ ووٚن سانیو عٲرفو، یِم زن سٲنۍ عٲرف چھِ، کینٛہہ نہٕ، یعنی کٕہٕنۍ صوٗرتھٕے نہٕ۔ یا پانہٕ تہِ چھُ محبوٗب سُنٛد بیان کہِ تُہٕنٛز أچھ ہیٚکہِ نہٕ میون ادراک کٔرِتھ کینٛہہ۔ اتھ پٮ۪ٹھ چھُ ذہین سمجھزیو، بلکہِ بہٕ چھُس تُہٕنٛزِ چشمہِ ہُنٛد ادراک کٔرِتھ۔ یہِ چھِ آیت، مولوی صٲبس آسہِ یاد آیت، لا یدرک الابصار چھُ آیت، کتٮ۪تھ تامتھ چھِ یہِ۔ اتھ پٮ۪ٹھ چھُنہٕ اتھ اندر اژنُک ییٚتٮ۪تھ علم دِوان اجازت کینٛہہ۔ بہرحال، ییٖژہن ہٮ۪کو أسۍ ؤنِتھ، محبوٗب سُنٛدُے بیان چھُ کہِ مومنہِ سٕنٛز چشم چھِ میٲنۍ چشم بنان۔ یہِ چھُ اورے ؤنِتھ۔ تہٕ تیٚلہِ چھُ سانہِ چشمہِ کِنۍ یِہوے آسان پتہٕ وٕچھان۔ بِلا شک، شکہٕ ورٲے۔ یِہوے چھُ اصلی پزر۔ مگر ییٚلہِ چشم تتھ مُقامس واتہِ، ییٚلہِ یہِ پاک گژھِ، توے چھُ محبوٗب سُنٛدُے بیان کہِ اے مومنو، نگاہیں جھکا کر چلو۔ أچھ بچٲیِو پننہِ۔ ییٚلہِ یہِ بچاوان بچاوان أچھن چھُ گژھان دُنیہٕچ اَمہِ گنٛدگی نِش، فراست نِش، تہِ یہِ چھُ محبوٗب سٕنٛز چشم پتہٕ بنان۔ محبوٗبس کُس رنٛگ چھُ، وۄنۍ تروٕ تۄہہِ پانے فِکرِ، لالہٕ روے کیٛاہ گوٚو۔ لالہٕ رویو وَنہٕ کس دِلہٕ کی حال۔ وۄنۍ دیوتس گامہٕ شہار مدنو۔ گامہٕ شہارس ہٮ۪کہٕ بہٕ ییٚتٮ۪تھ ؤنِتھ کہِ اکھ وقت چھُ آسان حض، ییٚلہِ اِنسان چھُ آسان أکِس تَتھ لاینہِ پٮ۪ٹھ، أسۍ ٲسۍ ییٚتہِ بۄنہٕ کَنہِ کَتھ کَران۔ زرگر صٲبُن اکھ بند وَنیٛاو گُلزار صٲبنہِ بۄنہٕ کَنہِ کہِ آسمانٕکۍ ملک کَرُکھ سنگسار۔ ییٚلہِ یہِ تَتہِ چھُ آسان أمِس ژھانٛڈان، برحق چھُ سُہ، تِکیٛازِ اِنکار ہٮ۪کو نہٕ أسۍ کُنی کٔرِتھ۔ تِکیٛازِ اگر اَسہِ بَچہِ آسہِ واتناوُن یونیورسٹی منٛز، یہِ چھُ اَپٲری کھالُن کلاس، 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 تہٕ پَتہٕ ما ہیٚکہِ یہِ ایٹتھ مِڈلَس یا پرایمری سکوٗلَس اِنکارٕے کٔرِتھ، کیٛازِ أمِس بَنے بُنیاد اَپٲری۔ تہِ چھُ ٹھیٖک، سُہ چھُ سورُے پَکان چھُ یہِ اَپٲری، مگر ییٚلہِ یہِ ہیوٚر چھُ واتان، تَتہِ چھُ پَتہٕ گام مۄکلان۔ تَتہِ چھِ پَتہٕ شہرٕچ زندگی یِوان۔ امنُک شہر یُس زَن ؤنِتھ چھُ، مجھے امن والے شہر کی قسم۔ یِمو لیوٗکھ تَتھ مکہ۔ مکہ چھُنہٕ آیتہِ منٛز ؤنِتھ کینٛہہ۔ تَتھ چھِ آیت چھِ بیان کران، مجھے امن والے شہر کی قسم۔ محبوٗب سُنٛد بیان۔ پتہٕ عٲلمو جوٗڑُس مکہ، تہٕ مکہ اوس نہٕ زٕہٕنۍ امنُک شہر۔ اگر سُہ امنُک شہر آسہِ ہے، تہٕ ٹٲٹھِس نبیَس کیٛازِ پیٚیہِ ہے تَتہِ ہِجرت کرٕنۍ؟ تہٕ نہ چھُ آز سُہ امنُک شہر۔ تِکیٛازِ ییٖژاہ فضوٗل خرچی تَتہِ چھِ، تیٖژاہ چھَنہٕ کُنی۔ سُہ چھُنہٕ اسلام کُنی، چھُنہٕ دوٗر دوٗر تام اسلامس سۭتۍ کانٛہہ واسطے۔ تہٕ لہذا کٔرِتھ تَمہِ مکٕچ ذِکِر چھَنہٕ کٔرمٕژ محبوٗبن کینٛہہ۔ تَمی شہرُک چھُ ییٚتٮ۪تھ وَنان گُلزار صٲب، یہِ مےٚ پانَس فِکرِ چھُ تران اَتہِ۔ وۄنۍ دیوتس گامہٕ شہار مدنو۔ ییٚلہِ تَتھ شہرس منٛز دٲخٕل چھُ گژھان، وحدتُک شہر، علمُک شہر، معشوق سٕنٛدِ آسنُک شہر، تہٕ تَتھ منٛز چھُ پَتہٕ وِران عاشق اللہ تعالیٰ سٕنٛدِس تَتھ وحدانیتس منٛز، تَہنٛدِس ربوبیتس منٛز۔ تَتھ کیٛاہ وَنو پَتہٕ، صفاتن ہُنٛد اکھ سُہ خزانہ اکھ یُس زَن لامحدوٗد چھُ، یُس نہٕ مثالن منٛز یی، بے چوٗنہٕ، بے چگوٗنہٕ، بے نموٗنے۔ کانٛہہ مثالٕے ہٮ۪کو نہٕ تَمہِ آسنٕچ دِتھ۔ ووٚن دیوتس گامہٕ شہار مدنو، مےٚ ہسا ژھوڑُکھ ژٕ، ییٚتہِ تہِ ژھوڑ مےٚ تہٕ مگر پتہٕ ژھوڑ مےٚ ہوٚتہِ تہِ۔ آستہٕ آستے نال وول ہم۔ حال کیٛاہ؟ حال کیٛاہ گوٚو؟ بالہِ کیٛاہ؟ بالہِ کیٛازِ دوٗر ژوٚل ہم؟ آستہٕ آستے غموٕے نال وول ہم۔ حال کیٛاہ گوٚم؟ بالہِ کیٛازِ دوٗر ژوٚل ہم؟ سہلٕے یِکھ نا؟ بوزٕ لولہٕ شعار مدنو۔ سر، یتھ بندس کٔرتو تُہۍ پانے وضاحت۔ ہر کٔنۍ ووٚنوٕ تۄہہِ آستہٕ آستہٕ۔ ییٚتٮ۪تھ کس چھُ وۄنۍ تُہۍ یہِ ونان آستہٕ آستے؟ لولہٕ مۄختس شسیو مالہٕ کران، سیٖر بوونم أمۍ پیٖرِ رہبرن۔ لولہٕ مۄختس شیٚسیو مالہٕ کران، سیٖر بوونم أمۍ پیٖرِ رہبرن۔ آیس سران کیٛاہ زٲوِ جار مدنو، خستہٕ کوٚرتھس تہٕ چھسو بیمار مدنو۔ بیٚیِس لاینہِ منٛز چھُ گُلزار صٲب فرماوان کہِ کتھ مۄختس اوس گُلزار صٲب مالہٕ کران؟ یہِ کُس مۄختہٕ چھُ؟ لولہٕ مۄختس شیٚسیو مالہٕ کران۔ مۄختس اوسُس بہٕ راتھ تہِ، اوترٕ آسِوٕ تۄہہِ اکھ ویڈیو بوٗزمُت یُس مےٚ کلامِ فضہس کٔرِو شرح، تمہِ ساتہٕ تہِ ووٚن مےٚ، عاشقس چھِ میانہِ لحاظ مےٚ پانس فکرِ تران ترٛےٚ مۄختہٕ۔ تسبیح ہٕنٛز چھنہٕ اتہِ ذِکرٕے، یُس زن نیٚبٕرۍ چھِ عاشقی منٛز۔ یا چھِ شاہن ہٕنٛز مال وسُن کھسُن، اصلی چھِ یِہوٚے سانسوں کی مالا سے سمروں میں پی کا نام، ہر شاہس منٛز محبوب سُنٛد یاد۔ تہٕ پتہٕ یِم مالہٕ یِم أمِس أچھو کِنۍ وسان چھِ، دارٕ زٕ۔ تِکیٛازِ ییٚلہِ عشقس منٛز یہِ پیٚیہِ، أمِس چھُ پتہٕ وَدُن آسان ضروٗری۔ تَوَے چھِ یَتھ حظ، پرٛون اگر تۄہہِ دوستو غور آسہِ کوٚرمُت، یُس زَن برونٛٹھ محبت ٲسۍ أسۍ کٲنٛسہِ سۭتۍ کران، سُہ اوس پتہٕ اَسہِ یہِ حظ یہِ رُمال تہٕ شیٖشہٕ سوزان، بیٚیہِ کنٛگوٗ۔ تَتھ چھُ عٲرفَس نِش معنی، سُہ چھُنہٕ ہنٛگہٕ تنٛگہٕ گوٚمُت بازرَس کینٛہہ۔ یعنی رُمال چھُ معنی وَدُن، یہِ ہسا چھُ وۄنۍ وَدُن۔ شیٖشَس چھُ معنی کہِ پَنُن ٲیٖنہٕ کر صاف تہٕ پَنُن پان وٕچھ۔ کنٛگوٗ چھُ لَگان زُلفَن والنَس، یعنی محبتُک کنٛگوٗ۔ سُہ اوس تَتھ معنی، تَتھ چھُ پَتہٕ نیٚبرٕ یِمو اَکھ شکل بَنٲومٕژ، مگر أنٛدرٕ چھُ تَتھ ہُہوے معنی بِذٲتی۔ تہٕ تَمی عنوانہٕ چھُ ییٚتٮ۪تھ یہِ حظ یہِ گُلزار صٲبَن یہِ فرمومُت کہِ بہٕ ہسا آیَس اَتھ مۄختَس مالہٕ کران۔ پَتہٕ اگر ہیوٚر اَتھ گژھو بیٚیہِ ہَن، تہٕ تیٚلہِ چھُ یہِ خیالاتَن ہٕنٛز مال۔ یعنی ہر کانٛہہ خیال أمۍ سٕے محبوٗبَس کُنُے منسوٗخ، تِکیٛازِ شاہ چھُ پَتہٕ پھٕٹان۔ یا وَدنَس تہِ پَتہٕ تَتہِ چھُٹی گژھان، تِکیٛازِ سانہِ لَلہِ چھِ فرمٲومٕژ سۄ اَکھ لایِن، لال عارفہ رحمتہ اللہ علیہ، مہ وَد وَدنہٕ زُو ہو سٲری، وَدنہٕ مَدُن میلی نہٕ زانٛہہ۔ دِل کر صاف تہٕ مِلی اَکہِ زیٖری، یِمو شالہٕ ٹوٚپو منٛز نیری کیٛاہ۔ تہٕ تیٚلہِ چھِ پَتہٕ روزان لاسٹَس اَتہِ خیالاتَن ہٕنٛز مال۔ أتھۍ اوس مالہٕ یہِ کران، یعنی ہر کانٛہہ خیال اوس یہِ منسوٗب کران پننِس محبوٗبَس کُنَتھ۔ لولہٕ مۄختَس آیَس مالہٕ کران، سیٖر بوونم أمۍ پیٖرِ رہبرن۔ یہِ گوٚو پننِس، یہِ ہسا یہِ، رہبرس کُن، یۄس تٔمۍ کتھ ٲسٕس ؤنمٕژ۔ یا یہِ تہِ ہٮ۪کوس معنی کٔرِتھ کہِ اگر رہبر چھُ اَسہِ ونان، اللہ ہوُک ورد چھُ ونان یا لا الہ الا اللہ چھُ ونان، سبحان اللہ، الحمدللہ چھُ ونان، کیازِ گۄڈٕ چھِ آسان یِم ورد کرٕنۍ، کیازِ اپٲری چھِنہٕ حظ أسۍ پکان، اتھ ما ہٮ۪کو أسۍ انکار کٔرِتھ، کیازِ سون شروٗعات چھُ گژھان اپٲری۔ تہٕ پتہٕ ییٚتہِ اَسہِ شمس بابن دوٚپ سیٖرس وٲتِتھ، یہِ چھُ سورُے بہانہٕ، تہٕ سُہ چھُ پتہٕ ہیٚرِم عالم۔ یِتھ کٔنۍ أسۍ گۄڈٕ چھِ، اگر أسۍ ذہیٖن آسو، أسۍ دِمو نظر، یُس زن تقریٖباً ایٹتھس تامَتھ سٲنۍ شُرۍ چھِ آسان، بچہِ، یِم چھِ سُہ پران آسان، سُہ زورٕ سوال کران یاد، کوسچن حظ۔ تَمہِ سۭتۍ چھُ یِمن یاد گژھان، بیٚیہِ آسان سُہ موٗمٮ۪نٛٹ پننِس پانس کران یاد کران کران۔ ییٚتہِ تہِ چھُ یہِ تِتھَے پٲٹھۍ چلان۔ تَوَے چھُ اَسہِ تہِ پٮ۪وان سُہ زبٲنۍ ہُنٛد لا الہ الا اللہ، لا الہ الا اللہ۔ مگر ہیوٚر ییٚلہِ گوٚو یونیورسٹی منٛز یہِ بچہِ، وۄنۍ ما دِیہِ تَتہِ کرٛٮ۪کہٕ؟ یہِ مۄکلے کرٛٮ۪کہٕ پٮ۪کہٕ۔ تَتہِ چھِ وۄنۍ نظر کِتابہِ کُن، باقٕے چھُنہٕ کِہیٖنۍ۔ تَتہِ چھِ چشمَن تہٕ دٮ۪ماغَس کٲم، زبان بِہِتھ۔ شور چھُنہٕ پَتہٕ چلان کِہیٖنۍ۔ یہِ چھُ نیٚبٕرۍ تہِ پَکان برابر، یا ظٲہِرُے یا بٲطِن۔ یِتھ کٔنۍ نیٚبٕرۍ چھُ پَکان، تِتھ کٔنۍ چھُ پَکان أنٛدٕرۍ تہِ۔ سیٖر بوونم أمۍ پیٖرِ رہبرن۔ آیس سٔرِتھ کیٛاہ زٲوِ جار مدنو، خستہٕ کٔرتھس چھسے بیمار مدنو۔ زٲوِ جار۔ کینٛہنُک زٲوِ جار یُس نہٕ بیانن منٛز یی کینٛہہ۔ یا یہِ زٲوِ جار یُس گُلزار صٲبن اسہِ برونٛٹھ کُن ترٛوو وٕنکٮ۪ن، یتھ بہٕ وٕنکٮ۪ن تۄہہِ ناظریٖنن سۭتۍ کتھ چھُس کران، یہِ چھُ تمی زٲوِ جار منٛز آمُت نیٖرِتھ۔ تِکیٛازِ نتہٕ آسہِ ہا ہر کانٛہہ یہِ بیان کران، یا چھُ تہِ ہر کٲنٛسہِ یہِ شوق کہِ مےٚ تہِ گوٚژھ آسُن، تِکیٛازِ رِشک چھُ ضروٗری۔ مگر چھُ یہِ اللہ تعالیٰ سٕنٛز عطا، بیٚیہِ گژھِ تیُتھ رہبر تہِ آسُن، کانٛہہ قٲبِل رہبر، یِہنٛدِس یہِ زیرِ دامنس تحت روزِ، تہٕ انشاء اللہ الرحمن پتہٕ چھُ یہِ اوٚتتھ واتان، ییٚلہِ یہِ زٲوِ جار چھُ اتہِ نیٖرِتھ یِوان اللہ تعالیٰ سٕنٛدِ فضل و کرمہٕ سۭتۍ۔ بیٚیہِ چھِ زٲوِ جارس واریاہ معنی ہیوٚر کُنتھ۔ مےٚ اوس راتھ ونان اکھ یار، دوٚپُن، اشرف المخلوق کیٛاہ گوٚو؟ أسۍ ٲسۍ کتھ کران، سُہ اوس آمُت سرینگرٕ پٮ۪ٹھ۔ پتہٕ دِژو مےٚ اتھ کُن دیان، دوٚپمَے، یہِ شرف ہے چھُ انسانس، چھُ کیٛاہ، یہِ کتھ چھُ ؤنِتھ أمِس؟ تِکیٛازِ نٮ۪برٕ یُس أسۍ وٕچھان چھِ، یۄس زن سٲنۍ زندگی، یہِ چھِ پکان لرِ لوٚر، ہوٗ بہ ہوٗ، یہِ تہِ کائناتس منٛز پٲدٕ چھُ آمُت کرنہٕ۔ یہِ تِمن نِش صفات، تہِ چھِ اَسہِ نِش۔ نفس چھُ تِمن تہِ، یا پارٹس چھِ تِمن تہِ ییٖتۍ، یِم زن نہٕ انسان چھِ، یہِ فی الحال جانور چھِ یا جاناوار چھِ۔ یا تِم، أسۍ چھِ جاے بناوان، تِم چھِ اول بناوان۔ یِتھَے کٔنۍ شال چھِ گۄب بناوان۔ وۄنۍ دَپہو أسۍ، تِم چھِ، أسۍ چھِ ذِکِر کران۔ تَتھ کوٚر قرآنِ مجیدن صاف، دوٚپُن، یہِ تہِ کینٛژھا زٔمیٖنَن آسمانَن منٛز، تِم چھِ میٲنۍ ذِکِر کران۔ سبح للہ ما فی السماوات وہو العزیز الحکیم۔ سورہ سبحٕچ گۄڈٕنِچی آیت۔ یہِ تہِ کینٛژھا زٔمیٖنَن آسمانَن منٛز چھُ پٲدٕ آمُت کرنہٕ، تِم چھِ میٲنۍ پٲکی بیان کران۔ یعنی تِم ہسا چھِ میانہِ ذِکرِ اعلیٰ۔ علمدارِ مُلکِ کشمیر رحمتہ اللہ علیہ صاحب چھُ کُنُے ناو چھُس لچھا، ذِکرِ روٚس کانٛہہ کچھا مو۔ عمر وٮ۪نتن اکٕے پچھا، رزقہٕ روٚس کانٛہہ مچھا مو چھُ۔ گوٚو تیٚلہِ چھُ اتٮ۪تھ انسان، تیٚلہِ کتہِ گژھِ وۄنۍ انسانس گُمان بہٕ چھُس ذِکر کران؟ یہِ محبوب کران بیان، دپان سورُے میانہِ ذِکرِ منٛز، تیٚلہِ کیٛاہ چھُ أمِس شرف انسانس؟ ہیلپ۔ ہیلپ کرنہٕ خٲطرٕ چھُ یہِ پٲدٕ آمُت کرنہٕ۔ توے پیوٚو سر محمد اقبالس تہِ ونُن، سُہ دردِ دل کے واسطے پیدا کیا انسان کو۔ سُے چھُ شرف، میانہِ لیکھٕ چھُ سُے، تقویٖم تہِ چھُ سُے۔ لقد خلقنا الانسان فی احسن تقویم، یہِ زن محبوب چھُ بیان کران کہِ مےٚ بنوو یہِ بہتریٖن سانچس منٛز۔ تقویٖمس تہِ چھُس بہٕ معنی کڑان ہیلپٕے۔ أہنٛدِس مخلوٗقس ہیلپ کرُن۔ تِکیٛازِ یہِ چھُ تصوف، ییٚتہِ چھُ طریٖقتُک علم۔ یوٗتاہ أہنٛدِس مخلوٗقس سۭتۍ انسان شفقت ورتایہِ، یہِ تہِ پٲدٕ چھُ آمُت کرنہٕ، تیوٗت چھُ ٹھیٖک۔ یوٗتاہ چھُ یہِ ہیٚرٕ نظر گُزر تھٲیِتھ، تِکیٛازِ مےٚ چھُ پتھ کُن تہِ آسِوٕ تۄہہِ ناظریٖنو بوٗزمُت سُہ حضرت موسیٰ علیہ السلام سُنٛد، ییٚلہِ سۄ اکھ خاتوٗن ٲس گُزریمٕژ۔ پتہٕ ووٚنُس اللہ تعالیٰ ہن، دوٚپُس، "نیر سا دفناوُن۔" آیو تہٕ وۄنۍ ووٚن گام والٮ۪ن، تِمو مونُس تتہِ۔ دوٚپُس، "یہِ ٲس بدکار، کھیٚیِنَس ہوٗن۔" پتہٕ کوٚرُن پانے انتظام تٔمۍ سُنٛد تہٕ بیٚیہِ گوٚو خداے ذوالجلالس نِش تہٕ تتہِ ووٚنُس اللہ تعالیٰ، ووٚنُن اللہ تعالیٰ ہس، دوٚپنس، "نہ حض، تتہِ گام والٮ۪و دوٚپ، یہِ ٲس نابکار، نالایق۔ بہٕ کتھ دیٛاونوتھس غسل؟" دوٚپنس، "ٲس، مگر وۄنۍ چھےٚ نہٕ کینٛہہ۔ دِ نظر، سۄ چھِ جنتس منٛز۔" حضرت موسیٰ ہن کوٚر عرض، دوٚپنس، "أمۍ کیٛاہ حض عملہ کٔر، یہِ ژےٚ ترٛٲوتھن یہِ یَلہٕ، ییٖتیٛاہ گۄناہ ٲسۍ أمِس بارِ؟" دوٚپنس، "اَکہِ دۄہ ٲس یہِ وَتہِ پَکان، ہوٗن اوس ترٛیش ترٛیش کران۔ أمۍ وٲج کَلہٕ پٮ۪ٹھ یہِ پوٗژ پَنٕنۍ، یہِ بَڑنٲوٕن آبَس منٛز، چٔڑٕن، تٔمِس ترٛٲوٕن ترٛیش۔ بہٕ اوسُس وٕچھان، بہٕ اوسُس نظر گُزر تھٲیِتھ۔ مےٚ کٔرۍ تَتی أمۍ سٕنٛدۍ گۄناہ مۄکلٲے مےٚ سٲری تٔتی۔ سُہ چھُ جنتَس منٛز۔" تہٕ تَوَے چھِ معنی مےٚ نیران حض اَتھ، یہِ ہسا یہِ شرفس یِہوٚے مدد کرُن سٲرسٕے اللہ تعالیٰ سٕنٛدِس مخلوٗقس۔ اگر وۄنۍ اتٮ۪تھ أمِس ذات یی یا أمۍ پٔتِم علم اوٚن برونٛٹھ کُن، تیٚلہِ لگہِ رُکاوٹ، تیٚلہِ گژھِ أمِس رُکاوٹ کھڑا۔ توے چھُ آمُت یہِ حض یہِ وننہٕ، لاہس منٛز چھُ یہِ سورُے گُم گژھان، لا موجود الا اللہ۔ ییٚلہِ لا گوٚو انسانس، یہِ تہِ لٹریچر چھُ، یہِ گژھِ گُم تتھ منٛز۔ پتہٕ نیرِ أمِس سُے لٹریچر یُس زن راہِ راست آسہِ أمِس پننِس محبوٗبس سۭتۍ۔ یعنی یہِ چھُ پتہٕ اتھ برابر ایمان انان کہِ یہِ چھُ سورُے کینٛہہ تٔمی کوٚرمُت پٲدٕ میٲنۍ محبوٗبن، تہٕ یہِ چھُ اتھ عزت چو نظرو آسان وٕچھان۔ آیس سرن کیٛاہ زٲوۍ جار مدنو۔ سُے گوٚو پتہٕ زٲوۍ جار یی، یہِ أسۍ أنٛزراوان چھِ آسان۔ پتہٕ کیٛاہ چھِ بیٛاکھ لایِن؟ آ، دردِ ہجرِ میٲنۍ داستان، شوقہٕ چانے پنُن آستان۔ آ۔ تار مدنو۔ او، سبحان اللہ۔ دردِ ہجرٕچ زیٖٹھ چھِ میٲنۍ داستان، شوقہٕ چانے ژایس پنُن آستان۔ یہِ حض پننُے چھِ؟ پنُن آستان۔ آ۔ پردٕ أنٛدرے چھم وزن تار مدنو۔ بیٚیِس لاینہِ منٛز چھُ فرماوان گُلزار صٲب کہِ دردِ ہجرٕچ میٲنۍ داستان، یعنی بیٚیہِ عشق، ہجر تہِ گوٚو عشقٕے۔ شوقہٕ چانے ژایس پنُن آستان، یعنی ژاو پانسٕے اندر، یہِ زن تقریباً سورُے تصوف چھُ یی کہِ پانس اندر آسُن، پننُے پان پرٛزناو أتی دِ وُن۔ کڑ اتہِ نٮ۪بر یِم غٲر اللہ ور اللہ، یِم ژےٚ اتہِ چھِ بسٲمٕتۍ، تِم شرکہٕ ورکہٕ، تِمو نِش کر نجات حٲصِل۔ اتھ لگی نہٕ زٕہٕنۍ پَے قۄدرت کیٛاہ گٔے۔ أمِس تہِ منٛگُن، ییٚمِس تہِ منٛگُن، سُہ شِرکہِ ہُنٛد اڈا بنوومُت۔ تِم ترٛےٚ، 13، تِم ٲٹھمہٕ، پٲٹھمہٕ، ساتھ واتھ، ترٛیٚیِم، 40یِم، کیٛاہ تام، یہِ چھُ سورُے بُت پرستی تہٕ شِرک۔ یہِ چھُنہٕ کُنی، یہِ چھُ یِمو نفس پرستو ییٚتہِ بنوومُت۔ یا بدل تہِ چھِ یِوان واریاہ، تَتھ بَنہِ نہٕ مےٚ ییٚتٮ۪تھ وضاحت کَرٕنۍ کینٛہہ، تِکیٛازِ ناراضگی چھِ برونٛٹھ گژھان۔ مےٚ چھِ میٛٲنۍ ویٖڈیو تِم تہِ وٕچھان، یِم زَن تٔتھۍ پٮ۪ٹھ کٲم چھِ کَران، رانٛگ نمبرَس پٮ۪ٹھٕے۔ تہٕ تِمَن چھُ پَتہٕ تھوڑا گژھان یہِ مُجرٕے پہمتھ۔ گوٚو گُلزار صٲبَن چھُ لیوٗکھمُت، شوقہٕ چانے ژایَس پَنُن آستان۔ مےٚ ژاو پانسٕے اَندَر۔ تہٕ اَتہِ کیٛاہ وٕچھُن؟ پردٕ أنٛدرَے چھَم وَزان تار مدنُک۔ تہٕ ووت وۄنۍ گُلزار صٲب تَتھ دٲیمی فرضَس پٮ۪ٹھ، یَتھ پٮ۪ٹھ سورُے عالم چھُ قٲیِم۔ یُس تقریٖباً میٛانٮ۪ن ویٖڈیوَن منٛز چھُ آسان یہِ حظ یہِ فوکسٕے تٔتھۍ کُنَتھ، ذِکرِ قلبَس کُنَتھ۔ وۄنۍ چھِ حظ کینٛہہ لُکھ وَنان، مےٚ اوس راتھ وَنان یار اَکھ، یا دُبراے وَنان ذِکرِ قلب، مگر بہٕ چھُس نہٕ یہِ مانان کِہیٖنۍ۔ تِکیٛازِ مےٚ ووٚن پَتھ کُن تہِ، وٕنکٮ۪ن تہِ وَنہٕ بہٕ یہِ کَتھ۔ مےٚ نِش چھُنہٕ یہِ قلبٕے۔ ییٚمہِ قلبٕکۍ تعریٖف چھِ کٔرِتھ، سُہ چھُنہٕ ایٚکٕسپلینٕے گژھان قلب۔ نہ ہٮ۪کان سُہ اِنسانَس منٛز رٔٹتھٕے کُنہِ جایہِ۔ اگر اِنسانَس وٕچھا وۄنۍ چھُ کَتٮ۪تھ تٔمِس یہِ قلب، أتھۍ یی نہٕ سُہ کینٛہہ، نہ چھُ سُہ ایٚکٕسپلین گژھان۔ باقٕے یَتھ وۄنۍ لُکو قلب چھُ ناو کوٚرمُت، یہِ چھُ ناٹہٕ پھوٚل اَکھ، یہِ چھُ پَگاہ میٚژِ سۭتۍ گژھان۔ یُس چیٖز میٚژِ سۭتۍ آسہِ گژھن وول، تَتھ منٛز بیٚیہِ خۄداے ذوالجلال۔ اَتہِ کٔرِو تُہۍ پانَے قیاس، گوٚو تیٚلہِ چھُ قلب بدل کَتہِ تام۔ سُے قلب ییٚلہِ بَنان چھُ، سوزِ دِل، یہِ زَن یِمو فرمٲومٕژ چھِ یہِ لایِن، پردٕ أنٛدرَے چھَم وَزان تار مدنو۔ تہٕ میوٗل اِنسانَس نجات، گوٚو ییٚمہِ عذابہٕ منٛز رہا۔ کیٛازِ اَتھ چھُ جلال صٲبَن مثنوی پاکَس منٛز لیوٗکھمُت کہِ آواز وٲژ ژےٚ نِش تہٕ گوٚو الست بربکم، ژےٚ بوٗزُتھ تہٕ گوٚو قالوا بلیٰ۔ یِہوٚے ہسا اوس وعدٕ۔ رحیم صٲب سوپوٗرۍ رحمتہ اللہ علیہ سٕنٛز تہِ چھِ اَکھ لایِن کہِ گوش ناسٕے بوز الستٕے، وصلِ حق چھُے کٲمِلو۔ تَمچی باوَتھ چھِ ییٚتٮ۪تھ گُلزار صٲب کران۔ پردٕ أنٛدرَے چھَم وَزان تار مدنو۔ سۄے تار چھِ پَتہٕ اِنسانَس واتناوان تَتھ مُقامَس یوٚت تٔمِس واتُن چھُ۔ پَتہٕ کیٛاہ چھُ؟ آ۔ پامن لٲجتھس۔ عام لُکہٕ ہٕنٛز ساجم شام و آ، عام لُکہٕ ہٕنٛز ساجم شام و سحر نامہٕ۔ پٲرِم۔ نامہٕ پٲرِم؟ پٲرِم۔ پٲرِم۔ نیرنہٕ أنٛدرِم۔ اچھا، اچھا، نیرنہٕ أنٛدرِم شر۔ خام کیٛاہ زانہِ لولہٕ اسرار مدنو۔ آ، بیٚیِس لاینہِ منٛز چھُ گُلزار صٲب فرماوان کہِ پامہٕ لُکہٕ ہٕنٛز ژاجم شام و سحر۔ بہرحال، اتھ کوٚر مےٚ گۄڈے وضاحت کہِ عاشقن چھُکھ نہٕ ییٚتہِ زانٛہہ ایٖمانٕے اوٚنمُت، أمِس چھِ گرِکۍ تہِ آسان عاشقس حظ خلافٕے۔ یتھ چھُنہٕ حظ رانٛگ نمبر پتہٕ پٮ۪ٹھے منٛز۔ لُکن ما چھِ حقیٖقت پَیی کہِ حقیٖقت چھِ کپٲرۍ، اما وجوٗہات کیٛاہ چھِ، اَسہِ کپٲرۍ چھُ نجات میلن وول، اَمہِ نِش چھِ لُکھ بے خبرٕے۔ یُس تہِ کانٛہہ خۄدایَس کُن پکان چھُ، أمۍ سٕنٛدی چھُ دُشمن بنان۔ سُہ علاج بن منصوٗر ٲسۍتن، سٲنۍ لال ٲسۍتن، شیخ العالم ٲسۍتن، جلال الدین روٗمی ٲسۍتن۔ یوٚتامَتھ تَتھ ملگی پٮ۪ٹھ جلال صٲب اوس، توٚتامَتھ اوس تٔمۍ سُنٛد جے جے کار چلان تَتہِ۔ مثنوی پاکَس منٛز چھُ مےٚ پوٚرمُت پانہٕ۔ مگر ییٚلہِ شمس تبریز سپدیوس، پَتہٕ دوٚپ تِموٕے لُکو، دوٚپُکھ، "یہِ گوٚو پاگل۔" زنانہِ تہِ گرِ، نیٚچوۍ تہِ، تی چھُ گژھان عاشقن۔ تی چھُ وَنان گُلزار صٲب۔ پامہٕ۔ خام کیٛاہ زانہِ لولہٕ اسرار مدنو۔ تی ہے؟ خام کیٛاہ زانہِ لولہٕ اسرار مدنو۔ بہرحال، وۄنۍ سُہ چھُنہٕ عالمٕے اَپٲرۍ تہٕ چھُ أمِسٕے پتہ، ییٚمِس یہِ دود کوٚرُن۔ نٮ۪برٕ کنۍ اگر وٕنکٮ۪ن کانٛہہ عام نفر اَسہِ منٛز بیٚہہِ، سُہ کیٛاہ حظ وَنہِ؟ دَپہِ، "یِم کیٛاہ پاگل گیس چھِ وَنان؟" تِکیٛازِ ہۄتھ یُس طریٖقہٕ نٮ۪برٕ ؤنِتھ چھُ، تَتھ تہٕ یَتھ منٛز چھُ کانٛہہ واٹھٕے۔ یہِ چھُ بدل پٲٹھۍ عالمٕے۔ خامس کیٛاہ ہٮ۪کو یہِ ؤنتھٕے، یہِ کیٛاہ قٕصہٕ چھُ؟ کیٛاہ چھُ یاد؟ یاد پاوے، یاد پاوے۔ ہاے ہاے، سبحان اللہ۔ یاد پاوے وعدٕ یُن مٔشراوکھ، سادٕ دِل چھَس۔ اوے ہوے، سبحان اللہ۔ ہاں، ناد میٛٲنی۔ سبحان اللہ۔ یاد پاوے وعدٕ یُن مٔشراوکھ، سادٕ دِل چھَس، یِنہٕ اَڑٕ وَتہِ ترٛاوکھ۔ سبحان اللہ۔ ناد میٛٲنۍ چھی بار بار مدنو۔ بیٚیِس لاینہِ منٛز چھُ گُلزار صٲب وَنان، فریاد کران، یاد ہسا پاوے۔ چھَنہٕ حظ رحیٖم صٲبن ؤنمٕژ سۄ اکھ لاین، خبر تُہۍ دوس ما دٔپِو، یہِ کس پاے یاد، دَپان کیٛاہ دٔلیٖل چھِ، یہِ حظ چھُ پھِرٕ تھُر قٕصہٕ۔ اتھ اندن کُلِس تل نِندٕر مو پیٚیِو، بیدار گژھتو میانہِ پیٖرٕ لوتے لوٚت۔ جلال صٲب لیکھان، دَپان، الٹی کھیل ہے۔ یِتھ کٔنۍ اَسہِ قۄدرت چھِ سمجھ منٛز، قۄدرتُک قسم چھُ، مگر یہِ تِتھ پٲٹھۍ چھُ یی۔ تَوَے چھُ عالم تبٲہی منٛز چلان۔ یہِ بدل پٲٹھۍ پھِرِتھ۔ نعام صٲبن ووٚنمُت أکِس جایہِ بند اکھ، میون محبوب عارفِ باللہ نعام صٲب۔ مےٚ پتہٕ کینٛژِ کال پٲدٕ کوٚر مے، مےٚ تس بخشو یورکُے سرٛیٚہہ۔ رٔچھرِتھ بٔڈرِتھ آم درکار، وانگٕے سپدیو وطن دار۔ تیُتھُے ہیوٗ چھُ گُلزار صٲبن ییٚتٮ۪تھ کوٚرمُت، یاد پاوے یِنہٕ مےٚ مٔشراوکھ، سادٕ دِلو چھَس یِنہٕ اَڑٕ وَتہِ ترٛاوکھ۔ اوہو، ناد میٛٲنی چھی بار بار بندو تہٕ فریاد یارٕ محبوٗبس کُنتھ۔ وِزِ وِزِ عاشقس یِہوے غم تہٕ پریشٲنی اَکُے۔ کُنہِ طریٖقہٕ گوٚژھ مےٚ پنُن محبوٗب خۄش گژھُن، کانٛہہ طریٖقہٕ کرٕ ہا بہٕ اختیار۔ وَنہٕ ہا بہٕ ییٚتٮ۪تھ کانٛہہ کَتھٕ زٕ ژور، وَنہٕ ہا بہٕ تۄہہِ ناظریٖن کہِ یہِ چھُو بدل پٲٹھۍ عالم۔ أسۍ نہ حظ برونٛٹھ وَنان، دَپان ٲسۍ محبتَس تہٕ جنگَس منٛز چھُ سورُے کینٛہہ جٲیِز، مگر سُہ چھُ لفظ غلط۔ اَصلی چھُ لفظ محبت کِس جنگَس منٛز چھُ سورُے کینٛہہ جٲیِز۔ یعنی ییٚمِس تہِ اللہ تعالیٰ سۭتۍ عشق گژھِ، پَتہٕ یہِ کَرِ تی چھُ برحق۔ تِکیٛازِ یہِ کَرِ نہٕ پَتہٕ غلط کینٛہہ۔ اللہ تعالیٰ سُنٛد عشق دی نہٕ أمِس غلطَس کُن وَڑنہٕ کینٛہہ۔ باقٕے یَتھ اَسہِ ناو چھُ کوٚرمُت، سُہ چھُیی نہٕ۔ تَتھ چھُنہٕ قۄدرَتَس سۭتۍ کانٛہہ واسطے، تَوَے چھُ تَتہِ غلط گژھان۔ اَکھ مومِنا کٔرۍتون اللہ تعالیٰ سُنٛد کھڑا، ییٚمِس غلط چھُ پَتہٕ گژھان۔ کانٛہہ ؤلی، کانٛہہ اولیاء، تَتی چھُ آسان اللہ تعالیٰ سُنٛد عشق۔ باقٕے یَتھ اَسہِ ناو کوٚرمُت چھُ، اَکہِ دۄہ چھِ آسان أسۍ أکِس دِشایہِ، بیٚیہِ دۄہ چھِ آسان پَتہٕ بیٚیِس دِشایہِ۔ گوٚو، اَتہِ چھُ برابر فِکرِ تَران، تَتھ منٛز چھُنہٕ خۄداے ذوالجلال سُنٛد رضا۔ تَوَے چھُ یہِ ڈَلان۔ آشہِ چانے، آشہِ چانے پوٗرِم عشقٕنۍ دُکان، گاشہِ میانے مُقام۔ گاشہِ میانے ژٕ ہا چھُکھ میونُے مُقام۔ آشہِ چانے پوٗرِم عشقٕنۍ دُکان۔ گاشہِ میانے ژٕ ہا چھُکھ میونُے مُقام۔ خٲدِم چھُے یجپٲرۍ گُلزار مدنو۔ خدمت کرن وول۔ تہٕ شوٗبٮ۪س نا خدمت؟ اہن عظیٖم شہنشاہ چھُنا تیُتھ؟ یوٗت نارٕ دٔزِتھ تہِ، ییٖژاہ پانس بستہٕ وٲلِتھ تہِ، آشہِ چانہِ پوٗرِم عشقٕنۍ دُکان۔ گاشہِ میانے ژٕ ہا چھُکھ میونُے مُقام۔ یعنی أمِس ورٲے چھُنہٕ اَسہِ کانٛہہ مُقامٕے۔ اگر أمِس ورٲے أسۍ کینٛہہ لَوہو، بہٕ اوسُس تۄہہِ أتھۍ بۄنہٕ کَنہِ تہِ وَنان، ییٚلہِ یہِ اَسہِ نِش چھُ پَنُن اَمانت کَڑان، یُس زَن ؤنِتھ چھُ، پَتہٕ نَے یۄس دوٚمڑِ ہُنٛد کٲم آسہِ نہٕ، دۄن دۄہَن چھُ گَرِ تھاوان۔ لہذا کٔرِتھ شوٗبہِ أمِس یہِ زندگی کیٛاہ، اگر لَچھ کَرورٕے زندگی آسہِ، تِم تہِ شوٗبنَس قۄربان تَتھ عظیٖم تہٕ مُقدس شانَس، یا أہنٛدِس تَتھ ایٖماندٲری، أہنٛدِس پٔزیور آسنَس۔ اگر کانٛہہ چھانٛٹ دی سٕژنہِ دانٕچ کٔڑِتھ أہنٛدِس نیچرَس منٛز، أمۍ چھِ کُنہِ جایہِ ییٖژ رَژھ راے کٔرمٕژ، تیٚلہِ کَرَن بہٕ یہِ چینل، یہِ آسن چینل بنٛد۔ یہِ ٲسۍ بَرُس اِنسانو کوٚرمُت اَتھ سورُے کھوٚر۔ نَتہٕ چھُ أنٛدرٕ ہیٚرٕ یُس یہِ نظام چھُ بنوومُت نیچرُک نا، سُہ چھُ ژےٚ تہِ تیُتھُے، مےٚ تہِ تیُتھُے، ہُمِس تہِ تیُتھُے، ییٚمِس تہِ تیُتھُے۔ تیُتھ چھُ عظیٖم شہنشاہ، تِژھ چھَس ایٖماندٲری۔ یعنی أہنٛزِ ایٖماندٲری منٛز چھُنہٕ کانٛہہ شک۔ یِہوے چھُ سون مکان، بِلا شک سورُے کینٛہہ چھُ یِہوے۔ خٲدِم چون یجپٲرۍ گُلزار مدنو۔ خدمتس ہسا شوٗبی، اگر للہِ ووٚنمُت سُہ، سونٛزٕ شوٗبیو بہو خدمٲژٕے، گرٛنٛز صاحبو ہیٚژ نہٕ زانٛہہ۔ اَنٛد کُن چھَس منٛدٕ چھیمٲژٕے، آواز وٲژٕے۔ قٕسمت وٲلۍ چھِ تِم لُکھ، یِمن یہِ پانس کُن بُلایہِ، یِمن یہِ اِجابت کرِ پننہِ بارگاہہِ منٛز، دِیَکھ ناد۔ مےٚ باسان، بُلند تقدیٖر تھاون وٲلۍ چھِ تِم لُکھ، یِمن یہِ پننِس خدمتس منٛز لگہِ۔ کُس آسہِ قٕسمت وول؟ سُے اِنسان یُس زن پنٕنۍ زندگی وقف کرِ أمِس خدمت کرنس منٛز، یُس زن أمِس دُعا منٛگہِ کہِ دۄہ دِش کر مےٚ زیادٕ زیادٕ پنٕنۍ غم عطا، بہٕ گوٚژھُس نہٕ چانیو غمو زانٛہہ نٮ۪برٕے نیرُن۔ سُہ وٕچھِ ہا پتہٕ زندگی ہُنٛد بہار، زندگی کتھ چیٖزس چھُ ناو۔ باقٕے یتھ اَسہِ زندگی ناو کوٚرمُت، یہِ چھےٚ یی نہٕ زندگی۔ بہرحال، یہِ چھُ غفلت۔ چلو ناظریٖن، سدا سلامت روٗزِو، اللہ تعالیٰ تھٲینو سلامت۔ تۄہہِ پاوہو بیٚیہِ اَکہِ لٹہِ یاد، أسۍ چھِ وٕنکٮ۪ن یجبٲرِس اندر، گُلزار صٲبنِس کلامس اوسُس بہٕ وٕنکٮ۪ن نظر دِوان۔ بہرحال، یُتھ اتھ شرح گوٚژھ گژھُن، تیُتھ ہیوٚکُس نہٕ مےٚ کٔرِتھ کینٛہہ۔ تہٕ وۄنۍ کٔرِو تُہۍ درگُزر، شاد آباد روٗزِو، سدا سلامت روٗزِو۔ بوٗزِو مایہِ بٔرٕژ سلام۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ فی امان اللہ۔